بیٛاکھ اکھ سوال چھُ کہِ ییٚلہِ وۄنۍ پَے چھُ لگان، یہِ ہسا یہِ، والدینن کہِ بچہٕ چھُ یِنہٕ وول، تِم چھِ کران، چوٗنٛکہِ تِمن چھُ خدشہٕ آسان خبر کوٗر ما زیٚیہِ، امہِ موٗجوٗب چھِ تِم کران برونٛٹھٕے ٹیسٹ، سکریٖنِنگ کران، اور سکریٖنِنگ زاننہٕ پتہٕ اگر تِمن پَے لوٚگ، اگر تِمن یہِ ڈاکٹرن ووٚن کہِ کوٗر چھِ زٮ۪وان، تہٕ تِم چھِ ایبارشن کران۔ اور امہِ خٲطرٕ امیُک کیٛاہ، یہِ چھا کتھ حدس تام چھُ جٲیز؟ وٕچھ حظ، یہِ چھُ واضح، یِتھ کٔنۍ قرآنِ پاکس منٛز اللہ تعالیٰ ہن واریاہن جاین ووٚن، پنٕنۍ اولاد مہ سا کٔرِو امہِ ڈرٕ قتل کہِ یِمن کُس دِیہِ رِزق۔ اگر أسۍ تواریٖخی لحاظہٕ وٕچھو، اگر أسۍ کُتُبِ تواریٖخن پٮ۪ٹھ نظر ترٛاوو، عربٕکۍ لُکھ کیٛازِ ٲسۍ کورٮ۪ن قتل کران؟ تِم کیٛازِ ٲسۍ یِمن زِندَے درگور؟ یِم ٲسۍ دپان، ہے، بہٕ گژھس نہٕ کٲنٛسہِ ہُنٛد ہیہَر باب بنُن، بہٕ گژھس نہٕ کٲنٛسہِ ہُنٛد ہہر لال بنُن، مےٚ گژھِ نہٕ کانٛہہ بیمہٕ لال بنُن۔ مطلب، امہِ طریٖقہٕ۔ تہٕ دوٚیِم چیٖز اوس، یِم ٲسۍ دپان، أسۍ کیٛازِ دِمہون کوٗر کٲنٛسہِ؟ پتہٕ ٲسۍ امی ڈرٕ، چاہے پتہٕ یِم زینَے ٲسۍ، دۄد چٮ۪وٕنی ٲسۍ کران یا تھوڑا بوٚڑ گٔژھِتھ ٲسۍ کران، کِتھ کٔنۍ ٲسۍ یِم درگور کران؟ یِمن ٲس کوٗر باسان، دوٚیمہِ طرفہٕ ٲس یِمن باسان، یہِ سوسایٹی منٛز، معاشرس منٛز اکھ رسوٲیی اکھ۔ حالانکہ یہِ ٲس یِمن جہالت، یہِ ٲس یِمن بے خبری۔ مگر آز چھِ أسۍ مُسلمان، اَسہِ آو قرآن کہِ ذٔریعہٕ تہِ واضح وننہٕ کہِ پنٕنۍ بچہِ مہ کٔرِوکھ اولاد، پنٕنۍ اولاد مہ کٔرِو قتل کینٛہہ، پنٕنۍ بچہِ مہ کٔرِو قتل کہِ امہِ غرضہٕ تۄہہِ چھُو ڈر یِمن کیٛاہ۔ رۄب چھُ واضح فرماوان قرآنِ پاکس منٛز، یِتھ کٔنۍ بہٕ چھُسو تۄہہِ رِزق دِوان، تِتھ کٔنۍ چھُ یِہنٛدِ رِزقُک ذِمہٕ دار بہٕ تہِ۔ گوٚو اگر کانٛہہ کورِ مول امہِ غرضہٕ خٲطرٕ، مےٚ چھُ کورِ، بہٕ کیٛاہ کرٕ پگاہ یِمن، پتہٕ چھم نکھٕ والنہِ۔ پگاہ چھُ وٕنکٮ۪ن یِتھِس زمانس اندر یِم اَسہِ رِواج پانے بڑٲے، پننیو اتھو پانس پانے سۄے لٲج، تہٕ وٕنکٮ۪نٕے خاندر کرٕنۍ چھُ واریاہ دُشوار گژھان باسان کورِ مالٮ۪ن۔ یا کٲنٛسہِ چھُ یہِ ڈر آسان، ہے، بہٕ کتہِ کرٕ پگاہ یِمن خاندر، بہٕ کتہِ رچھکھ؟ تہٕ یہِ چھُ یِوان قرآن کِس أتھۍ دٲیرس اندر، ییٚتٮ۪س پروردگارِ عالمیٖنن منع کوٚر، پنٕنۍ بچہِ مہ سا کٔرِوکھ امہِ ڈرٕ قتل کینٛہہ کہِ تُہۍ کتہِ أنِو یِمن پگاہ رِزق یا یِمن لگِوٕ خرچہٕ امہِ ڈرٕ۔ یِتھ کٔنۍ بہٕ ہسا چھُسو تۄہہِ رِزق دِوان، یِتھ کٔنۍ دِمہٕ بہٕ یِمن، چھُ امیُک ذِمہٕ دار۔ گوٚو رۄب چھُ واضح ونان، بہٕ چھُس یِہنٛدِ رِزقُک ذِمہٕ دار۔ تہٕ اَسہِ پزن نہٕ بچہِ کوٗر وٕچھِنۍ گۄڈے، مےٚ چھا لڑکہٕ کِنہٕ لڑکی۔ کیازِ أمِس کیٛاہ خبر، پگاہ اگر یہِ أمۍ کرنوو مُکمل الٹراساؤنڈ، أمۍ وٕچھ اَتہِ چھُ لڑکہٕ، یہِ چھُ خۄش۔ پگاہ زن درٛاو أمِس یہِ لڑکہٕ نافرمان، أمۍ لڑکن کٔر نہٕ أمِس خدمت، یا أمۍ کوٚر تیُتھ کارنام، أمۍ سُنٛد ناو آو منٛدچھاونہٕ، ستن پیٖڑین روٗز أمِس پام۔ تَمہِ نِش چھُس نا بہتر کورے کورِ تِتھِ لڑکہٕ نِش۔ گوٚو وجوہات چھُ، یہِ ہیٚکہِ نہٕ ؤنتھٕے ججمنٹٕے کٔرِتھ، مےٚ کوٗر نیریا وفادار، مےٚ نیٚچوٗ نیریا۔ مگر أمِس پزِ اللہ تعالیٰ سٕنٛدِ پرٛٮ۪تھ کُنہِ عطاہس پٮ۪ٹھ رٲضۍ روزُن۔ یہِ گٔے جہلیتٕچ کٲم، یہِ چھُ گۄناہہِ کبیٖرہ، یہِ چھُ حرام۔ اور اگر کانٛہہ الٹراساؤنڈ کٔرِتھ وٕچھِ، پتہٕ کرِ پننہِ، اگر کوٗر ٲس تہٕ پتہٕ کرِ امہِ آیہِ أمِس برونٛٹھٕے زینہٕ برونٛٹھٕے ہلاک، اور یہِ چھُ اللہ تعالیٰ سٕنٛدِ بارگاہس منٛز مُجرِم، یہِ چھُ حرام، أمۍ کوٚر گۄناہہِ کبیٖرہ، أمِس یی اتھ گۄناہس مُتعلق قیامتس منٛز سوال کرنہٕ اور أمِس یی اتھ مُتعلق پرٛژھ گٲر کرنہٕ، یہِ چھُ ناجٲیز، حرام، یہِ پزِ نہٕ کرُن کینٛہہ۔ اسہِ پزِ اللہ تعالیٰ سٕنٛدسٕے ذاتس پٮ۪ٹھ بھروسہٕ تھاوُن، رۄبن کیٛاہ آسہِ اسہِ عطا کوٚرمُت اور تتھ پٮ۪ٹھ پزِ اسہِ خۄداے سٕنٛدِس کرنس تہٕ فٲصلس پٮ۪ٹھ سر خم کرُن تہٕ اللہ تعالیٰ ہس کُن شُکران کرُن۔ جزاکم اللہ احسن الجزا۔ کیازِ حدیث پاکن منٛز چھُ واریاہن جاین نبی پاک صٲبن فرمو، پنٕنۍ بچہِ مہ کٔرِوکھ قتل کینٛہہ۔ گوٚو قتل أمِس یہِ ماجہِ ہٕنٛدِس شِکمس منٛزٕے کرِ یا زٮ۪تھ کرِ، یِم چھِ دۄنوٕنی زُمرن منٛز یِوان۔ ییٚمِس یہِ معلوٗم گوٚو مےٚ چھُ کوٗر، پتہٕ کوٚر أمۍ بچہِ قتل، أمۍ مٲر یہِ کوٗر، چاہے زِندَے اوس درگور کرٮ۪س، چاہے یہِ ماجہِ ہٕنٛدِس شِکمس منٛز، یہِ چھُ دۄنوٕنی أتھۍ دٲیرس منٛز یِوان، یہِ چھُ گۄناہ گار اور یہِ چھُ مُجرِم اللہ تعالیٰ سٕنٛدِ بارگاہس منٛز۔ یِمو آیاتن منٛز اتھ منع آو کرنہٕ، یہِ چھُ تِمن آیاتن اِنکار کٔرِتھ یہِ گۄناہ کران۔